اولاد دِنہٕ وول کُس؟ بدل کانٛہہ چھا؟ عائشہ رضی اللہ تعالیٰ عنہا کٲے انہٕ ہرِچ گرٕ واجٮ۪نۍ محمد عربی صلی اللہ علیہ وسلمس۔ خاندار چھُ کائناتُک امام محمد رسول اللہ۔ مول چھُ افضل البشر بعد الانبیاء ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر نہ چھُس نیٚچُو تہٕ نہ چھَس کوٗر۔ نہ نیٚچُو تہٕ نہ کوٗر، دۄیو منٛز نہٕ کِہیٖنۍ۔ طمع اوسا اولادُک؟ آ۔ کوٗتاہ طمع؟ پانس تھووُن ناو اُمہِ عبداللہ۔ یہِ اوسُس بیٚنہِ ہٕنٛدِس نیٚچوِس ناو، اسما بنت ابی بکر، أمۍ سٕے اوس نیٚچوٗ عبداللہ۔ أمۍ سٕے اوس نیٚچوٗ عبداللہ۔ ییٚلہِ نہٕ پانس اوس اولادٕے، پتہٕ تھووُن پانس أمۍ سٕنٛدسٕے ناوس پٮ۪ٹھ ناو اُمہِ عبداللہ۔ پانس نہٕ اولاد، ییٚلہِ نہٕ رۄبن دیُت اولاد، تیٚلہِ ہیوٚکُس نہٕ اولاد دِتھ محمد رسول اللہ۔ خاندار چھُ محمد عربی صلی اللہ علیہ۔ مول چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، تمام اولیاہن سردار۔ ییٚلہِ نہٕ اولاد دیُت رۄبن، تیٚلہِ ہیوٚک نہٕ ابا بکر صدیقن تہِ اولاد عطا کٔرِتھ۔ آزمٲیشی میانیو مسلمانو، واریاہ رنگہٕ آزمایہِ پروردگار، مگر پنُن عقیدٕ ترٲیزِ نہٕ اورٕ یور، پننِس عقیدس دیزِ نہٕ زخم، پنُن عقیدٕ کٔرزِ نہٕ داغدار۔ ژٕ بنزِ پنُن عقیدٕ درست کرن وول تہٕ مضبوٗط کرن وول۔ اگر دُنیا ہیٚکہِ جمع گٔژھِتھ، نفع تہٕ نۄقصان ہیٚکہِ نہٕ واتنٲیِتھ تیُتُے یوٗتاہ پروردگار یژھِ۔ تمہِ علاوٕ تہٕ کم ہیٚکن نہٕ واتنٲیِتھ کینٛہہ۔ یہِ چھُ واضح کوٚرمُت بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ دوٚیِم چیٖز، انسانس گوٚژھ آسُن اکوے خوف، سُہ گوٚو خوفِ حضرت اللہ جل شانہ و جل ذکرہ۔ أمِس گوٚژھ نہٕ بدل کانٛہہ خوف آسُن۔ خوفس چھِ زٕ قٕسم، اکھ گوٚو طبعی خوف، بیٛاکھ گوٚو حقیٖقی خوف۔ طبعی خوف گوٚو انسان چھُ سرُپھ وٕچھِتھ کھوژان، باورٕ ہوٗن وٕچھِتھ چھُ انسان، ہاپُت وٕچھِتھ چھُ انسان کھوژان، یہِ گوٚو طبعی خوف، اتھ چھُنہٕ پرواے۔ آ، یہِ کھوٗژ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام تہِ۔ ییٚلہِ رۄبن دوٚپنس، "ترٛاو، یہِ کیٛاہ چھے؟" دوٚپُن، "لوٗر۔" "یہِ چھِ؟" دوٚپنس، "ترٛاو پتھر، ییٚلہِ أزدہ بنہو پتھ ژوٚل۔" موسیٰ پیغمبر علیہ السلام پتھ ژوٚل، کھوٗژ۔ اتھ خوفس چھُنہٕ پرواے کینٛہہ۔ یہِ خوف ہیٚکہِ ٲسِتھ طبعی خوف، بیٛاکھ گوٚو حقیٖقی خوف۔ حقیٖقی خوف گوٚژھ آسُن صرف ذاتِ ذوالجلال حضرت اللہ۔ یہِ گوٚژھ نہٕ بدل کٲنٛسہِ ہُنٛد آسُن۔ دپان، نہ حظ، ییٚتھٮ۪ن چھُ، اگر نہٕ ییٚتھٮ۪ن کیٛاہ کرو؟ ہاں؟ اگر نہٕ کیٖربل ترٛاوو، اگر نہٕ اوٗنٛتۍ پور ترٛاوو، 50 رۄپیہِ دِیہِ ٹاس۔ ہاں؟ یہِ چھے تٔژ زیارت۔ یہِ گوٚو حقیٖقی خوف۔ یہِ گوٚژھ نہٕ آسُن بدل کٲنٛسہِ ہُنٛد۔ نفع تہٕ نۄقصان واتناوَن وول چھُ پروردگار۔ اگر نہٕ پٔتۍ پٔتۍ فلان جایہِ درٛاوُکھ، بس مۄکلے چٲنۍ کتھ، ٹاس لگی۔ کعبس نہٕ پٔتۍ پٔتۍ کینٛہہ، کعبس نہٕ پٔتۍ پٔتۍ۔ مگر کٔشیٖرِ منٛز چھُ پٔتۍ پٔتۍ پکُن، اگر نہٕ پوٚکُکھ تہٕ مۄکلیووُکھ، تیٚلہِ چھُ ٹاس۔ حقیٖقی خوف گوٚژھ آسُن صرف ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بیٚیہِ گوٚژھ انسان آسُن ہر وِزِ پننہِ موتہٕ خٲطرٕ تیار۔ أمِس گٔژھ نہٕ آسٕنۍ زندگی زیادٕ ٹٲٹھ، أمِس گوٚژھ آسُن موتس سۭتی محبت، أمِس گوٚژھ نہٕ زندگی سۭتۍ آسُن محبت۔ ییٚلہِ أمِس یہِ چیٖز گژھِ تیار، تیٚلہِ بنہِ یہِ کائناتس اندر پنُن ایمان مضبوٗط کرن وول۔ مگر اَسہِ چھُ اتھ الٹہٕ کتھ سۭتۍ محبت؟ دُنیٲیی زندگی سۭتۍ محبت، اَسہِ نہٕ موتس سۭتۍ محبت۔ دوٚپُن، مزارن کُن نظر کر، پتھر پیمٕتۍ صنوبر۔ لالہٕ ٹوٹھ، کم عقلہِ وٲلۍ، کم شکلہِ وٲلۍ، ہاں؟ واریاہ تِم، یِم واریاہ زیادٕ شکل تھاون وٲلۍ، عقل تھاون وٲلۍ، قد قامت تھاون وٲلۍ، صحت تھاون وٲلۍ، مگر از چھِ کِہرِ بل کِس مزارس اندر دفن۔ رۄبا سارنٕے کرُکھ مغفرت۔ آمین یا رب العالمین۔ دوٚپُن، مزارن کُن نظر کر، پتھر پیمٕتۍ صنوبر، ہسا سرکش مسا بن، سُہ اللہ یاد کرتن۔ دوٚپُن، ژےٚ آسی شک، بہٕ چھُس ییٚتہِ تِمن، یہِ اوس تِمنٕے نیرُن، بہٕ نیرٕ نہٕ شاید۔ دوٚپُن، قبر بس آز دٲرِتھ، توٚتُے واتُن چھُ مٲرِتھ۔ قبر بس آز دٲرِتھ، توٚتُے واتُن چھُ مٲرِتھ۔ تتے عملن لگان ژھٮ۪نان، سُہ اللہ یاد کرتن۔ تتہِ چھُ عملن ژھٮ۪ن لگان۔ تتہِ نہٕ کٕہٕنۍ کٲنٛسہِ بکار۔ تتہِ اگر تی بکار، اگر دُنیاہس اندر کُن آسہِ زونمُت وحدہ لا شریک پروردگار۔